یُتھُے یہِ پیغام ہیٚتھ جبرائیل واپس ووت، خدا چھِ دپان، یا رسول اللہ، تُہۍ بوٗزِو سون۔ کٔرِو ییٚتہِ ظٲہِر ولایت۔ أنِو نہٕ بجا، أنِو نہٕ بجا۔ رسالت أنِو۔ وإن لم تفعل فما بلغت رسالته۔ اللهم صل على محمد وآل محمد۔ اللهم صل۔ کٔرِو نا ییٚتہِ ظٲہِر ولایت، أنِو نہٕ بجا رسالت أنِو۔ اللهم صل۔ حُکمٕے بدلیو، حُکم بدلیو۔ یا رسول اللہ، یہِ خداے سُنٛد رضا چھی، یا رسول اللہ۔ پتہٕ کرنہٕ حض شیرِ خدایس رضا۔ خدا چھُ دوست تھاوان عزادارو۔ وۄنۍ چھَنہٕ ودناونٕچ ضروٗرت، مےٚ توٚر فِکرِ عزادارو۔ تۄہہِ چھَو نظر کٔرمٕژ حضرت فاطمہ زہرا۔ کٔرِو نا ییٚتہِ ظٲہِر ولایت، أنِو نہٕ بجا رسالت أنِو۔ شرط چھُ جنتس، وهو مؤمن، سُہ چھُ یِہوٚے۔ وهو مؤمن، سُہ گژھِ مؤمن آسُن۔ کٔرِو نا ظٲہِر ولایت، رسالت أنِو۔ وَإِن لَمْ تَفْعَلُوا، مےٚ پیٲرۍ محکمو، آیہِ، آیہِ، محکمو، بیٚیہِ اَکہِ لَٹہِ سوٗنٛچ۔ وَإِن میانیو سپنو سۭتۍ۔ آمین یا رب۔ واریاہ بہتریٖن پوٚرُن تۄہہِ۔ اللهم صل على محمد۔ اللهم صل على محمد۔ ادٕ کِتھ پٲٹھۍ عملو پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم؟ دپان اوس سرِ راہ غدیرا۔ آمین یا رب العالمین۔ سرِ راہ غدیرا۔ تتی کوٚرکھ ممبرا برپایے، تتی کوٚرکھ ممبر۔ او سرِ راہ غدیرا، تتی کوٚرکھ ممبرا برپایے۔ ییٚلہِ ممبر آو بناونہٕ بحکمِ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، سُہ چھُ پوٚرمُت۔ یِم حٲجی برونٛہہ ٲسۍ گٔمٕتۍ، یِم آیہِ واپس اننہٕ۔ یِم وٕنہِ پتھ ٲسۍ، تِم وٲتۍ أتھۍ جایہِ۔ تتھ پٮ۪ٹھ ہٮ۪تھ حمد و معراج۔ تتھ پٮ۪ٹھ ہٮ۪تھ کھوٚت سُہ خورشید عرش پایے، کھوٚت سُہ خورشید۔ بیٚیہِ ؤنِو، بیٚیہِ ؤنِو۔ بیٚیہِ۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم کیٛاہ چھُس یِمن لُکن ونُن؟ مےٚ پتہٕ چھُ میون وصی تہٕ جانشین حضرت امیر کِتھ پٲٹھۍ ووت اتھ کتھِ تام؟ کِتھ پٲٹھۍ چھُ یِمن آگٲہی کران حضرت پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم؟ دوٚپنکھ خلقو، گۄڈٕنِچ کتھ کیٛاہ ؤنۍ؟ ییٚمہِ عالم گٔے سٲری انبیا۔ ووٚن نا تہٕ گۄڈَے تُہۍ چھِو نہٕ وَنان۔ والیوم الآخر۔ ییٚمہِ عالم گٔے سٲری انبیا۔ ییٚمہِ عالم گٔے۔ یِتھ پٲٹھۍ مےٚ یہِ پیغمبر وَنان پانے، فٲنی سرایے یہِ دُنیا چھُ۔ کران اِشارٕ تہٕ اِشارٕ۔ کٔمِس؟ حضرت امیر ییٚمہِ عالم گٔے سٲری انبیاء، ییٚمہِ عالم گٔے۔ ؤنِو نا سٲری پٲنی سرایے، یہِ دُنیا چھُ۔ تَوَے چھِنہ أسۍ بار بار پَران یہِ قالوا انا للہ و انا الیہ۔ اَمہِ چی گوٲہی۔ وۄنۍ نِش خالقس گژھُن مےٚ چھُ، وۄنۍ نِش سٲری ؤنۍزیو پننہِ جایہِ رَس رَس، میانہِ جایہِ یہِ علی چھُ۔ یہِ علی چھُ میانہِ جایہِ۔ وۄنۍ نِش خالقس گژھُن مےٚ چھُ، وۄنۍ نِش توتہِ کوٚرُکھ پتہٕ احترام شیرِ بایَس۔ میانہِ جایہِ یہِ علی چھُ۔ علی مرتضیٰ سٕنٛدۍ بادشاہ۔ تۄہہِ لٔگِن زُو، تۄہہِ لٔگِن جوٲنی، یِمن کیٛاہ چھُ؟ تۄہہِ ووت 2.5 رٮ۪تھ ودان، 3 رٮ۪تھ ودان، وۄنۍ نِش خالقس گژھُن مےٚ چھُ۔ وۄنۍ نِش کس کس حاجت، کس کس پیمان، میانہِ جایہِ یہِ علی چھُ۔ اسماء، سلام اللہ علیہ۔ علی اوس ودان۔ دوٚپُن، یہِ چھِ سٲری حٲجی عزادار۔ تازَے طواف کٔرِتھ آمٕتۍ خانہ کعبہ۔ دوٚپُن، یَس سُنٛد بہٕ چھُس، یَس سُنٛد بہٕ کرٛیکھ لایے، تس سُنٛد یہِ علی سُنٛد۔ بدل علی۔ تٔمۍ دوٚپ، بہٕ مولا چھُس، تٔمۍ چھُ مولا۔ مگر دَپان ذاکر تٲرٕے گٔے نہٕ، تٲرٕے گٔے نہٕ۔ اگر پیغمبر رحمت ییٚلہِ رحلت کٔر، تٲرٕے گٔے نہٕ۔ دَپان اَمی خلقن وٕچھ ریسمان کٔرِتھ۔ وَنان کِنہٕ کِہیٖنۍ وَننہٕ عزادار۔ یہِ چھا وعدٕ کران؟ تُہۍ دِیِو اوٚش قطرہ امیر المومنین سٕنٛدِ مظلوم۔ یہِ چھُنہٕ تھوٚد ووٚتھمُت، اکھ اوٚش قطرٕ دِیِو۔ بِہتٕے دِیِو اکھ اوٚش قطرٕ۔ مےٚ چھِ وصیت بدل کوٚرہوس۔ سٲری ؤنِو تھوٚد پہم، کمٕے زمانے گیاو کمٕے۔ کران کفرانِ نعمت مسلمانے یِتھ پٲٹھۍ رنجنووُکھ شیرِ خدا۔ یِتھ پٲٹھۍ تھوٚوُکھ بر دِتھ حضرت امیر المومنین۔ یِتھ پٲٹھۍ رنجنووُکھ رسول خداے فاطمہ زہرا۔ تِکیازِ پرٛٮ۪تھ دۄہ ٲس اتھ ظُلمہٕ کِس دربارس منٛز گژھان حضرت فاطمہ زہرا۔ میٲنِس حقس منٛز دیٖتو گوٲہی۔ میٲنِس حقس منٛز دی گوٲہی۔ پرٛٮ۪تھ دۄہ ٲس گژھان۔ تٲریٖخ ونان پرٛٮ۪تھ دۄہ ٲس واپس یِوان ژھٔر۔ اکہِ دۄہ لوٚگُس رژھا وقت، جناب زینب چھےٚ پرٛاران۔ یہِ چھُ تُہُنٛد زیادٕ۔ اکھ اوٚش قطرہ دیٖزِ۔ مےٚ چھُ وِدا کرُن یتھ عیالِ فاطمیہ عزادار۔ ییٚلہِ ژیٖرۍ آیہِ حضرت فاطمہ زہرا، جناب زینب چھےٚ پرٛاران۔ یہِ چھُ دستوٗر۔ ییٚلہِ کورِ مُہِم یی، چھےٚ ماجہِ گژھان۔ واریاہ بوٗزِو، ترٛیشو حضرت فاطمہ زہرا۔ اگر ماجہِ تہِ مُہِم آسہِ آسان، یہِ چھےٚ کورِ۔ یُتھُے حضرت فاطمہ زہرا پکان چھِ، جناب زینب چھےٚ پرٛاران۔ دوٚپنَس، "بیٚنہِ، اَز کیٛازِ لوٚگُے ژیر؟" جناب زہرا چھَنہٕ کِہیٖنۍ وَنان، مگر اوٚش چھُ جٲری۔ اوٚش چھُ جٲری۔ یعنی عزادار اورٕ چھُ وٕچھان موج، یورٕ چھُ وٕچھان۔ دوٚپنَس، "بیٚنہِ، بہٕ چھَس نہٕ زران چون وَدُن، وَدان کیٛازِ چھَکھ؟" کِہیٖنۍ ووٚننَس۔ دانہِ پیٚیہِ حضرت زینبَس بیٚنہِ ہِنٛدٮ۪ن پایَن مُبارکَن۔ اَتہِ چھُ بیٚنہِ ہِنٛدٮ۪ن پایَن مُبارکَن وَرُن۔ دوٚپنَس، "بیٚنہِ، وَرُن کیٛازِ چھُے؟" دوٚپنَس، "کوٗرۍ، بہٕ ٲسَے واریاہَس کالَس اَز ظُلمہٕ دربارَس منٛز۔" وۄنۍ لٔگِن جوٲنی۔ ودان اوس، کورٮ۪ن چھا یی گژھان میانہِ مالہِ؟ وۄنۍ لوٚگ مگر وار میون۔ مرگن پھُٹرٲوُس نا میانہِ امیر مالہِ۔ پنٕنۍ دٲدۍ وَنَے۔ ژےٚ خبر أدٕر۔ ہاے۔ ہاے۔ ییٚلہِ مےٚ دروازٕ ژول ہاے۔ کیٛاہ کرٕ عزادار؟ تُہُنٛد وَدُن چھُ مَدِ نظر یِوان۔ یقیٖناً آسہِ فاطمہ زہرا دَپان، نہ، میٛٲنۍ مظلوٗمی پھِرَن وٲلۍ چھِنہٕ آسان۔ میٛٲنۍ مظلوٗمی یاد کر۔ دَپان محبو، أتھۍ ممبرن پٮ۪ٹھ اجنبی، أتھۍ ممبرن۔ مسجد نبی آوارے، مسجد۔ مسجد نبی۔ مسجد نبی آوار۔ عزادارو، دپان خلقو، ٲسۍ یتھ برس ملک دربان، ٲسۍ یتھ برس۔ ٲسۍ یتھ برس ملک دربان، کیتھ ون سُے زولُک نارے، کیتھ ون سُے۔ یُس دروازس لیلہٕ کرِ، ٲسۍ یتھ برس ملک دربان، ٲسۍ یتھ برس۔ أکِس أکِس کورِ مٲلِس چھُ آلو۔ اتھ دروازس کرو لیل حضرت فاطمہ زہراس۔ کیتھ ون سُے زولُک نارے۔ کیتھ ون سُے۔ حضرت فاطمہ زہرا۔ تُہُنٛد رَس رَس واتُن۔ تُہُنٛد رَس۔ تۄہہِ ؤنِو، ؤنِو۔ آے جناب زہرا سٕنٛدیو ودوٕنیو۔ تُہۍ بوٗزِو، بہٕ وَنہٕ کُنُے زوٚن۔ بیٚیہِ وَنہِ، بیٚیہِ وَنہِ۔ ٲسۍ یَتھ برابر۔ کتھ وَنہٕ سُے۔ جوٲنی یَتھ بدنس۔ بس، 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 صبر دِنو حظ۔ وَن، وَن، بیٚیہِ کیٛاہ وَنان گٔے؟ محبو، ٲسۍ یَتھ برابر۔ وَنن وولا چھا یُس یَلہٕ کَرِ؟ کیٛاہ وَنہٕ سُے؟ تُہۍ بوٗزِو، اَکہِ لَٹہِ وَنہٕ کُنُے زوٚن۔ برداشت گوٚو۔ دَپان خۄدایا، مےٚ چھےٚ یِہوٚے فاطمہ زہرا۔ مےٚ چھُے دود حضرت فاطمہ زہرا۔ کیٛاہ گوٚو؟ شفاعت تیٚلہِ کَتٮ۪ن عزادار؟ ہا بٮ۪مار دارا۔ حضرت زہرا یَتھ دٲرِس ییٚلہِ خۄدایَن پَتھر بِہِتھ۔ خۄدایا، پرٛٮ۪تھ بٮ۪مارَس بخش شفا۔ مدِ نظر بٮ۪مارَن بخش شفا۔ چھا دٲدۍ لداخ؟ مگر اگر تھوٚد وۄتھِ، وَدِ ہا بَڑِ بَڑِ۔ اگر تھوٚد عالم چھُس، تیٚلہِ ییٚلہِ بَڑِ بَڑِ وَدِ۔ آ جناب زہرا سٕنٛدِ مرگو۔ گژھِ نا ودنٕچ آواز آیہِ؟ اے یۄس مزارِ بقیع واتہِ حضرت زہرا سٕنٛدِ تَتھ قبرِ، اے یَتھ ہا وُنہِ تاپھٕے چھُ لگان۔ ٲسۍ یَتھ برابر۔ کیٛاہ وَنہٕ سُے؟ دَپان، تَس ژاے تٔتھۍ برس ہٮ۪تھ ریس ماے۔ برقرارے کیٛتھ آسمان روٗد بار۔ ذٲکِر اوس یَس سُنٛد ناو حضرت تازٕ وضوٗ۔ کٔرِتھ ہٮ۪وان۔ رَز کٔڑِتھ کوٚڑُکھ سُہ ناچار۔ ییٚلہِ رَز کٔرٕکھ شیرِ خۄدایَس، حضرت فاطمہ زہرا درٛاے پتہٕ پتہٕ، چھِ ولایتس دفاع کران۔ یہِ چھےٚ ولایتس دفاع کران۔ ییٚلہِ حضرت زہرا درٛاے پتہٕ پتہٕ، دوٚپنَس، یا زہرا، ژٕ کیٛازِ درٛاے؟ دوٚپنَس، اَوٕ کِنۍ درٛایَس نہٕ، ژٕ چھُکھ شوہر، ژٕ چھُکھ نا اِمام۔ مےٚ با چٲنی فِکر روزی میانہِ أمیٖر گرو۔ ژےٚ ما بیٚیہِ رَز کرنَے میانہِ گرو۔ ہر اکھ بہٕ کتہِ زرے گرو۔ ژےٚ بازٕرۍ مٔنٛزۍ رَز کٔڑِتھ کرنَے میانہِ گرو۔ یُتُے چھُم ضوٚرَتھ، یہِ رَس رَس تُہُنٛد۔ یہِ چھُ حضرت زہرا۔ یُتھ یہِ میٲنۍ آواز چھُ واتان۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ خیر النساء۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ خیر النساء۔ درٛایَس پتہٕ پتہٕ ہٮ۪تھ حسنان خیر۔ کیٛازِ درٛاے زہرا؟ بلاے لگے۔ ہاے ہاے۔ جناب زہرا کٔرٕن جدا۔ کیٛاہ کوٚرہس؟ کیٛاہ کم کم ظُلُم کٔرِکھ حضرت فاطمہ زہرا؟ اکھ کوٚرہس قصف فدک، سیٖنہٕ وٲیِتھ منٛگہِ ہس گواہ بیٚیہِ منٛگہِ ہس گواہ۔ آز چھُنہ دُنیا وَنان، حقہِ فاطمہ زہراہس پٮ۪ٹھ کَتھ کران عزادار۔ اکھ کوٚرہس قصف فدک، بیٚیہِ منٛگہِ ہس گواہ۔ ستمن پٮ۪ٹھ کٔرۍ ہس ستم۔ کُس ستم کوٚرہس؟ وٕچھِو سخت تریٖن ستم یُس حضرت فاطمہ زہراہس کوٚر۔ کیٛاہ؟ تھٲوٕکھ تٔتھۍ جایہِ اِستاد۔ بِہان بابو، ییٚتہِ اوسُس بِہان۔ جایہِ کٔرٕکھ اِستاد۔ حضرت فاطمہ زہرا ییٚتٮ۪ن باب اوسُس خۄطبہٕ پران۔ أتھۍ جایہِ ییٚلہِ حضرت فاطمہ زہرا ٲس ودان، میون کانٛہہ چھُنہ مالِنیو۔ ظُلمن زیر أمِس تہٕ کوٗر۔ طریٖق وَنان، بس مےٚ درٛاے مرثی عزادارو، تۄہہِ ووٚنوٕ۔ أتھۍ جایہِ پوٚر خۄطبہٕ حضرت فاطمہ زہرا۔ یِمن غٲصِبن گوٚو خیال دُنیا پھیرِ دُبہٕ۔ اَتٮ۪تھ ووٚن یِمو ساروٕے، فدک چھُ حضرت فاطمہ۔ حقیقت، یہِ چھا پوٚز وَنان؟ اَسُنٛد دعویٰ چھُ پوٚز۔ زانٛہہ چھُنہٕ حضرت فاطمہ زہرا قسم کوٚرمُت عزادارو۔ مگر ییٚلہِ یِمو ووٚن، دوٚپہس، یا زہرا، ژٕ چھُکھ اَپُز وَنان۔ قرآنَے وَنان طاہرہ چھِ حضرت فاطمہ سٕے یوت وَنان قرآن طاہرہ۔ دوٚپنکھ، قسم بہ خدا۔ فاطمہ زہرا سٕے یوت قرآن۔ فاطمہ زہرا اَپُز چھُ وَنان۔ دَپان، تانۍ آو اَکھ بدکار۔ آے، أمۍ کیٛاہ کوٚر؟ أمۍ تہِ پٔڑ رَٹنوو رسولِ خدا۔ دَپان، یہِ بدکار آو لاران لاران، أمۍ لوٚگ تَپٲرۍ حضرت فاطمہ۔ ہاے، ہاے، ہاے۔ کیٛازِ چھُو منٛدچھان ودنس عزادار؟ فاطمہ زہرا چھُ ہِمنامہٕ باب سُنٛد دستایہِ مُبارکس کٮ۪تھ۔ أمۍ بدکارن کیٛاہ کوٚرُس؟ دپان، کاغذ رٔٹہوس تہٕ ژوٚٹہوس۔ بس أکِس کورِ مٲلِس، أکِس زوارس دِیُن تاپھ۔ اَکہِ لٹہِ روٗزِس تاپھ تہٕ کَرِ یَلہٕ۔ سُہ کاغذ چھا ودن وول عزادارو؟ حضرت زہراہس کَرِ یَلہٕ۔ کاغذ رٔٹہوس تہٕ ژوٚٹہوس۔ سُہ کاغذ سیٖنن پٮ۪ٹھ تھٲیزِ اَتھٕ، ہاے ہاے خدایے، روب روحے۔